السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ سَہَل تہٕ آسان ریسِپی شِیَر، ییٚمیُک زَن ناو چھِ نیٖنٛج میٚتھ تہٕ ماز۔ اَمہِ خٲطرٕ چھِ اَسہِ نِمٕژ میٚتھ، بیٚیہِ چھُ اَسہِ نِمُت ماز کِلوٗ۔ میٚتھِ پھٕکَر اَننہٕ خٲطرٕ کَرو أسۍ گۄڈٕ آب اَصٕل پٲٹھۍ بویِل۔ آب بویِل گٔژھِتھ کَرو أسۍ اَتھ منٛز یہِ میٚتھ ایڈ۔ اَتھ چھِ زٕ ترٛےٚ پھٕکَر ضروٗری اَننہِ، تِکیٛازِ اَتھ چھُنہٕ ٹیٚچھَر گژھان۔ اَتھ آیہِ پھٕکَر اَصٕل پٲٹھۍ۔ وۄنۍ پھیٛاروُن أسۍ یہِ، کَروس بیٚیہِ نوٚو آب ایڈ، دِموس بیٚیہِ پھٕکَر۔ ییٖتِس ٹایمَس میٚتھِ بیٛاکھ پھٕکَر یی، تیٖتِس ٹایمَس اَنو أسۍ مازَس تہِ اَکھ پھٕکَر۔ اَتھ مازَس چھَنہٕ اَسہِ زیادٕ پھٕکَر اَنٕنۍ کِہیٖنۍ تہِ، یہِ چھُنہٕ اَسہِ اَتھ منٛز گٔلراوُن۔ یُتھُے اَتھ یہِ پوٚس لَگہِ پیٚٹھۍ کِنۍ کھَسنہِ، تَمہِ پوٚتُس چھُ اَسہِ گیس بنٛد کَرُن تہٕ چھَلوُن اَصٕل پٲٹھۍ تُرنہِ آبہٕ سۭتۍ۔ یہِ میٚتھ چھَلوُن أسۍ اَصٕل پٲٹھۍ تُرنہِ آبہٕ سۭتۍ، کَڑوس آب سٲلِم نٮ۪بَر۔ اَتھ گوٚژھ نہٕ آب روزُن منٛز کِہیٖنۍ تہِ۔ یَپٲرۍ کِنۍ تَلوُن أسۍ گۄڈٕ ماز۔ کَروس نوٗن پننہِ ٹیسٹ ایکارڈنگ ایڈ۔ ییٖتِس ٹایمَس مازَس یی اَصٕل پٲٹھۍ تٔلیُن، تیٖتِس ٹایمَس کَرو أسۍ اَتھ میٚتھِ نیُک نیُک۔ یہِ چھُنہٕ ضروٗری أسۍ کَرو اَتھ شرٛاکہِ سۭتی، تُہۍ ہیٚکِو نیٛامہِ منٛز تہِ یہِ اَصٕل پٲٹھۍ دٔگِتھ۔ ماز تہِ آو اَصٕل پٲٹھۍ تَلنہٕ۔ وۄنۍ کَرو أسۍ اَتھ منٛز تٔلِتھ گَنٛڈَن ہُنٛد اَکھ پیسٹ ایڈ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ زیادٕ ٹیسٹ گژھان۔ یہِ ترٛٲوتھٕے کَرو أسۍ اَتھ منٛز میٚتھ ایڈ۔ دِموس اَصٕل پٲٹھۍ تٔلیُن میٚتھِ تہِ اَتھ مازَس منٛز۔ اَتھ لوٚگ تٔلیُن اَصٕل پٲٹھۍ۔ وۄنۍ کَرو أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ۔ لیٚدرِ چمچہٕ اَکھ، شونٛٹھ پوڈَر اَکھ چمچہٕ، زیُر پوڈَر اَکھ چمچہٕ، مرژٕوانٛگَن اَکھ چمچہٕ، دالچیٖن کلمہٕ اَکھ، بٕڈٕ ٲل اَکھ، تیز پتہ اَکھ، بیٚیہِ کَروس بٲدیان اَکھ چمچہٕ ایڈ۔ کَروُن وۄنۍ اَصٕل پٲٹھۍ مِکس۔ یِم مصالہٕ اَصٕل پٲٹھۍ مِکس کرنہٕ پتہٕ کَرو أسۍ اَتھ منٛز آب ایڈ گرٛیوی خٲطرٕ۔ کَروُن اَصٕل پٲٹھۍ مِکس۔ مِکس کرنہٕ پتہٕ دِموس اَصٕل پٲٹھۍ سٹیٖم اَکھ۔ یہِ لوٚگ اَصٕل پٲٹھۍ تیار گژھنہِ۔ اَتھ چھِ گرٛیوی تہِ لٔجمٕژ واریاہ زیادٕ کَم گژھنہِ۔ أتھۍ سۭتۍ گوٚو یہِ سون میٚتھ تہٕ ماز تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دِیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔